تَمہِ ساتہٕ، یِم وَنَن تَمہِ ساتہٕ۔ مےٚ کُن وٕچھزیو جناب یَپٲرۍ۔ تُہۍ تھٲیِو یہِ کُن۔ کیمراہَس کُن۔ کیمراہَس کُن نظر، یہِ کُن۔ أمِس چھِ ٹَکر تھوڑا، أچھَن ہٕنٛز پرٛابلِم چھِ، أمِس چھِنہٕ أچھَن پرٛابلِم۔ زٕ اینٛگل یہِ۔ دۄنوَے چھا؟ پَکُن۔ وَن۔ جناب، تۄہہِ کوٗتاہ کال ووتوٕ مرثین سۭتۍ وابستہٕ تہٕ کٔشیٖرِ منٛز مرثین ہٕنٛز تٲریٖخ کیٛاہ چھےٚ تہٕ کِتھ کٔنۍ آیہِ کشمیٖرَس منٛز یِم؟ بسم اللہ الرحمن الرحیم۔ اَمہِ برٛونٛہہ زِ بہٕ وَنہٕ مےٚ کوٗتاہ کال گوٚو کٲشرٮ۪ن مرثین سۭتۍ وابستگی، گۄڈٕنیتھٕے یُس مٔنٛزِم سوال چھُ، بہٕ وَنہٕ گۄڈٕ تٔتھۍ جواب۔ مرثی کیٛاہ گوٚو؟ مرثی چھُ لفظِ رسا یا رسا ہمزٕ سۭتۍ یا الفِ مقصوٗرٕ سۭتۍ۔ رسا گوٚو مردٕ سٕنٛز خوٗبی بیان کرٕنۍ۔ رسا گوٚو مردٕ سٕنٛدۍ اوصاف، مُمتہِ سٕنٛدۍ اوصاف، تسٕنٛز سخاوت، تسٕنٛز عدالت، تسُنٛد یِم زن تِم دیُت چھُ تھوٚومُت پننِس قومس، سُہ ذِکِر کرٕنۍ، تتھ چھِ ونان مرثیہِ۔ اکھ معنی چھُ یہِ۔ بیٚیہِ چھُ مرثہٕ ہُنٛد لۄغت چھُ مرث، میٖم رے تہٕ ثے۔ مرث مطلب گوٚو دگ شہلاوٕنۍ، اوٚنٛگجہِ ژاپنہِ، بیٚیہِ اکھ أکِس دٲدۍ کاٹھ لاگُن، دۄد مُٹراوُن، یہِ چھُ اَمیُک معنی۔ أسۍ ییٚمہِ ساتہٕ یہِ رلاوو کٲشرٮ۪ن مرثین ہٕنٛدِس تٲریٖخس سۭتۍ، تیٚلہِ چھُ مطلب مرثی گوٚو یہِ، ییٚمہِ زِندس ییٚلہِ کران چھِ أسۍ تعریٖف، تتھ چھِ ونان قصیٖدٕ، مۄردٕ سٕنٛز خوٗبی ییٚلہِ پھِرو، تتھ چھِ ونان مرثیہ۔ أسۍ چھِ اَمہِ سۭتۍ دِلُک دود یُس اَسہِ أنٛدرٕ چھُ آسان لوٚگمُت، أنٛدرٕ چھُ آمُت توو آسان لوٚگمُت، سُہ چھُ شہلاوان أسۍ، ییٚلہِ أمِس مرحوٗم سُنٛد، یَسٕنٛز أسۍ ذِکِر کران چھِ، تَسٕنٛز ذِکِر کرو۔ أسۍ چھِ اَمہِ ساتہٕ اوٚنٛگجہِ ژاپنَس پٮ۪ٹھ، اَتھٕ موٗرنَس پٮ۪ٹھ، بُتھِ بُتھِ دِنَس پٮ۪ٹھ، سیٖنہٕ دَگنَس پٮ۪ٹھ، وَش ژیٹنَس پٮ۪ٹھ مجبوٗر گژھان۔ اَتھ چھِ وَنان مرثی۔ مرثی کر آو دُنیاہَس منٛز؟ مرثی مطلب گوٚو، ییٚلہِ زَن أسۍ یِمَن معنیَن کُن نظر کَرو، ییٚلہِ کٲنٛسہِ شخصَس کانٛہہ موٗدمُت آسہِ، تٔمۍ آسہِ تٔمۍ سُنٛد ضروٗر ذِکرِ خٲر پنٛنٮ۪ن دردِلَن نِشہِ، پنٛنٮ۪ن کَسہٕ کویَن نِشہِ، پنٛنٮ۪ن ہمدردَن تہٕ حٲمِیَن نِشہِ کٔرمٕژ، تَتھ چھِ وَنان تَمے مۄکھٕ مرثی۔ گۄڈٕنیُکُے مرثی گوٚو، یِم زَن مرثی ؤنۍمٕژ چھِ، سُہ چھُ بابا آدم، حضرت آدم علیہ الصلوۃ والسلام، یُس زَن بابایہِ قوم چھُ، یَس زَن حضرت آدم صفی اللہ وَنان چھِ۔ ییٚلہِ تَسُنٛد لۄکُٹ ہیوٗ نیٚچوٗ جناب ہابیل علیہ السلام شہیٖد کوٚر پننی بٲے قابیلن ظٲلمن، لہذا گٔیہِ حضرت آدم علیہ السلامس پننِس ظٲلِم نیٚچوِس سۭتۍ نفرت پٲدٕ تہٕ أمِس مظلوٗم نیٚچوِس سۭتۍ گٔیَس ہمدردی پٲدٕ۔ پتہٕ ووٚن تٔمۍ تَمہِ ساتہٕ اکھ مرثیہِ، سۄ چھےٚ 21، 22 شعرن پٮ۪ٹھ مبنی، سۄ چھےٚ تَتہِ لوہس پٮ۪ٹھ لیکھِتھ شامس منٛز أکِس جایہِ۔ مےٚ چھِ أنۍمٕژ سۄ سٲلِم۔ ییٚمہِ ساتہٕ بہٕ سفرس تَتہِ اوسُس، باقٕے موٗرِخو چھُ زٕ زٕ ترٛےٚ ترٛےٚ بنٛد کٔرۍمٕتۍ، مگر مےٚ چھُ 22 شعر سٲری أنۍمٕتۍ لیکھِتھ۔ تَتھ منٛز چھُ اکھ گۄڈٕنیُک شعر، تغیرت البلاد ومن علیہا ووجہ الارض مغبر قبیح۔ تَمیُک مطلب گوٚو، سٲرسٕے دُنیاہَس، سٲرسٕے شہرَس گوٚو آمہٕ توو پٲدٕ۔ أمِس گوٚو ہایہِ بُتھ، زٔمیٖن بدلییہِ، زٔمیٖن گٔیہِ گرد آلوٗد۔ کیٛازِ؟ میون خانہٕ مول نیٚچوٗ حضرت ہابیل روٚٹ کۄچھِ منٛز لحظ۔ سُہ چھُ لحظ ہٕنٛزِ کۄچھِ منٛز، ماجہِ ہٕنٛزِ کۄچھِ بدل چھِ تٔمِس وٕنکٮ۪س لحظ ہٕنٛز کۄچھ ییٚلہِ للوان تہٕ سُلوان۔ یِہوٚے چھُ گوٚمُت، یہِ چھُ أمۍ لیٚچھمٕژ بزبانہِ سُریٲنی، یَتھ زَن یعرب بن قحطان عربٕکۍ بابایہِ عربن عربی پٲٹھۍ کوٚرمُت چھُ ترجمہٕ۔ یُس زَن یِمَے مےٚ شعر مےٚ ؤنۍ، یِم چھِ 22، مےٚ کوٚر سُے مۄختصر عرض۔ وۄنۍ گوٚو کٔشیٖرِ منٛز کر آیہِ پَتہٕ کٲشِر مرثیہِ یا مرثیہِ؟ مرثی چھُ گۄڈٕنیتھٕے عربُکُے دیُت۔ تِم ٲسۍ زیادٕ قتل اکھ أکِس کران، تِم ٲسۍ ماران، تِم ٲسۍ جنگ جو۔ پتہٕ یِم یِم تِمن مران ٲسۍ، تِمن ٲسۍ تِم مرثی ونان۔ تہٕ پتہٕ پٔچ یہِ برونٛہہ کُن یہِ رٮ۪وایت، تہٕ اتہِ پٮ۪ٹھ وٲژ یہِ عجمس منٛز، یتھ أسۍ ایران یا افغٲنستان ونان چھِ۔ ایران کہِ ذٔریعہٕ ووت سُہ پتہٕ کٔشیٖرِ۔ ییٚمہِ ییٚمہِ ساتہٕ مُسلمان یور آے، تِمو کوٚر واقعہ کربلاہس کُن امِچ لٔنٛڈ زیادٕ وسیع۔ نتہٕ ٲسۍ تمہِ برونٛٹھ یِم زَن ییٚتہِ ٲسۍ، مثلاً شٔتھی کٲنٛٹھ اوس، تٔمۍ چھےٚ مرثی ؤنۍمٕژ، شامہٕ بی بی چھےٚ ؤنۍمٕژ، نُنٛدٕ ریٚشنہِ مرثی، تَس سُنٛد نُنٛدٕ رووُم، نٮ۪ہمہِ رووُم، پَوَن ژھۄکیوم مےٚ تَس پَتھ، موتہٕ شربٕژ وٮ۪ہمہٕ پیووُم، وۄنۍ بہٕ کَرَس ہُنِس گَتھ، یہِ گٔے مرثی۔ یا اَمہِ لل دٮ۪دِ ووٚن، تَس یِتھ پٲٹھۍ وَنان چھِ، تَس پدمان پورِ چھِ لَلے، تَمہِ گَلے اَمرَتھ پیوٕ۔ سۄ ٲس، تٔمۍ سٕنٛدۍ تعریٖف آیہِ کرنہٕ۔ شامہٕ بی بی کٔر نُنٛدٕ ریٚشہِ ہٕنٛدۍ تعریٖف، نُنٛدٕ ریٚشہِ کٔرۍ لل دٮ۪دِ ہٕنٛدۍ تعریٖف۔ یہِ تہِ چھِ اکھ مرثی، مگر تَمیُک طرز اوس سنسکرت آمیز۔ وۄنۍ گوٚو واقعہ کربلاہَس پٮ۪ٹھ کر گٔیہِ کٲشِر مرثی شروٗع؟ سۄ گٔیہِ تَمہِ سۭتۍ۔ تٲریٖخ چھَنہٕ وَنان سُہ سَنہٕ کیٛاہ اوس، مگر ییٖژہن چھُ شاہمیٖری دورسٕے منٛز آو۔ کیٛازِ؟ میٖر سید علی ہمدٲنی علیہ رحمہ اوس اہلِ بیتِ اطہارن ہُنٛد زبردست محب، پرچار کرن وول، تِہُنٛد تبلیغ کرن وول۔ گۄڈٕنیُکُے مُبلغ یُس کٔشیٖرِ منٛز آو، سُہ اوس امام موسیٰ کاظم علیہ السلام سُنٛدیو فرزندو منٛزٕ، یَس وَنان چھِ جناب سید شرف الدین عرف بلبل شاہ، یُس 757 ہجریَس منٛز آو۔ سُہ اوس اصلاً و نسلاً مذہبِ عقیٖدٕ، مذہبِ اہلِ بیت علیہم السلام تھاوان۔ اَمہِ پتہٕ آو حضرت سید تاج الدین، تَمہِ پتہٕ آو میٖر سید علی، پتہٕ آو میٖر سلطان حیدر قلندر۔ یِم ٲسۍ سٲری مسلکِ اہلِ بیتٕکۍ پیروکار۔ یِمن اوس ضروٗری، یعنی مذہبِ اہلِ بیت پکناوُن، یِمن اوس واقعہ کربلا ونُن، وٮ۪ژھناوُن، یہِ اوس یِہُنٛد جُزِ ایٖمان۔ کیٛازِ بہٕ وَنہٕ پننہِ لۄکچارُک واقعہ۔ بہٕ اوسُس پران، واریاہ لۄکُٹ اوسُس، مُشکِلن آسہٕ ہا بہٕ 14 وُہُر۔ تَمہِ پتہٕ اوس اَسہِ مولانا جلال الدین صٲب علیہ الرحمہ، سُہ اوس باب العلومس منٛز پرنسپل، سُہ اوس بسان نمچہِ بلہٕ۔ حسن آباد آسہٕ مرثی، تِمو أنۍ أسۍ پانَس سۭتۍ بحیثیتِ مہمان، سید محمد ماہواریُک بو، بیٚیہِ ٲسۍ زٕ ژور نفر۔ پتہٕ ٲسۍ راتَس تِہِنٛدِ تہٕ نٮ۪مازِ شام پرنہِ گٔے أسۍ شاہِ ہمدان صٲبنِس آستانہِ عٲلیَس منٛز۔ تَتہِ ژاے أسۍ تَتھ حجرے خاصَس منٛز، یَتھ منٛز تِمَن تبرُکات چھِ، یَتھ منٛز امام زین العابدین علیہ السلام سٕنٛدۍ واریاہ تبرُکات چھِ، خۭمہٕ تھَمہٕ چھِ، علمہٕ چھِ، بیٚیہِ چھُ تَتہِ اسمٲے 14 معصومیٖن علیہم السلام موٗجوٗد ٲسمٕتۍ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ مےٚ یہِ وُچھمُت چھُ۔ آز چھُم نہٕ پَتہ، آز چھا کِنہٕ کِہیٖنۍ، دُنیا بدلوو سورُے، تہٕ تَتہِ تھٲیکھا تِم موٗجوٗد کِنہٕ نہٕ، مگر مےٚ چھُ پنٛنیو أچھو وُچھمُت یہِ۔ اہلِ بیتن ہُنٛد یُس یہِ مسلک ووت، یہِ ووت یِمنٕے ساداتن ہٕنٛدِ ذٔریعہٕ تہٕ کٲشُر مرثی تہِ ووت اَمہِ کہِ ذٔریعہٕ۔ ییٚمہِ سٕنٛز اَسہِ گۄڈٕنیتھٕے ذِکِر میلان چھےٚ کٲشرٮ۪ن مرثین منٛز، تٔمِس چھُ ناو میٖر حسن۔ سُہ کَتہِ اوس روزان، کِتابن منٛز چھُنہٕ درٕج، صرف چھُ لیکھِتھ میٖر حسن۔ تٔمۍ چھےٚ مرثی لیچھمٕژ، سۄ چھےٚ بالکل سنسکرت آمیز۔ دِوٕ دَین ہار چھُکھ، میون ژٕ گہبار چھُکھ، کیول شوٗبان ژٕے چھُکھ بستے۔ اوٚس پون کیٛاہ کرِ تعریٖف، چانٮ۪ن پاتھن کر والہِ لطیٖف، سارنٕے پاپن نِوار تستے۔ پتہٕ چھُ یِتھے یِتھے پٲٹھۍ باقٕے باقٕے، ہو شُمہِ مطبع کرتس یٔژٕے، یٔژٕے، درنو مارس یہِ ٲسٕم لیٚژٕے، ڈیوٚل گنٛڈ کرتس رۄپہٕ دستس تے۔ یہِ چھُ سنسکرت آمیز مرثی، مگر یہِ چھُ شاہمیٖری دورٕچ پٲداوار۔ پتہٕ آے برونٛہہ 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 یِم زن مُبلِغ آے، یوٚتانۍ آو حضرت میٖر شمس الدین عراقی، پتہٕ گوٚو زیادٕ وُسعت شیعیتس، تہٕ پتہٕ پھٔہلے زیادٕ مرثی برونٛہہ کُن برونٛہہ کُن۔ پتہٕ یِم زن تَمہِ زمانٕکۍ یِم عقیٖدت مند ٲسۍ، بادشاہ تہِ، چاہے شاہمیٖری خاندانٕکۍ ٲسۍ یا تِم چک خاندانٕکۍ ٲسۍ۔ چک خاندانَس اوس پانَس مذہبِ اہلِ تشیع، یعنی تِم ٲسۍ شیعہ مسلک تھاوان، تِمن اوس جُزوی ایٖمان مرثی، تہٕ یہِ بوٚز تَمے سۭتۍ برونٛہہ برونٛہہ۔ پَتہٕ گوٚو، اَتھ منٛز کوٚروٕ تۄہہِ مےٚ بیٛاکھ سوال، ژےٚ کر پٮ۪ٹھٕ ووتُے اَتھ سۭتۍ وابستگی؟ چوٗنٛکہِ سٲنِس گَرَس منٛز چھُ ماحول اوسمُت یِمنٕے مرثیَن ہُنٛد، کیٛازِ سانٮ۪ن خاندانَن منٛز چھِ واریاہ تِم سادات، تِم بُزرگ ؤتھمٕتۍ، یِمو مرثی ؤنِمٕژ چھےٚ۔ تِمَن منٛز چھُ سید یوٗسف دیٖن ولدِ سید قاسم موسوی، سُہ چھُ شاہ سلطان حیدر قلندری سٕنٛدیو اولادو منٛزٕ، یعنی ترٛیٚیمہِ پیٖرِ پٮ۪ٹھ۔ تَتہِ پٮ۪ٹھ چھُ روٗدمُت سون یُس خاندانَس سۭتۍ مرثیَن ہُنٛد زبردست چلے جاو۔ تہٕ سٲنِس خاندانَس منٛز اوس اَمہِ مرثیَن ہُنٛد زیادٕ تُل ترٛاو، وۄتھُن بِہُن، سون گِردُ پیش، یَپٲرۍ أسۍ بَسان ٲسۍ، یِمن منٛز ٲسۍ دٔچھُن تہٕ کھووُر بسان اہلِ تشیع، یِمن زن مذہبِ اہلِ بیت تھاوان چھِ۔ بیٚیہِ چھِ مذہبِ اہلِ بیت چھُنہٕ مخصوٗص شیعہ سٕے سۭتۍ، یہِ چھُ سُنی برادٔری سۭتۍ تہِ۔ کیٛازِ؟ جناب امام شافعی فرماوان چھُ، "لو ان المرتضیٰ ابدی محلہ"، اہلِ بیتن ہٕنٛز تعریٖف کران کران، اگر زن حضرت علی مرتضیٰ پنُن شان کرِ ہے ظٲہِر، "لخر الناس طرا سجدا لہ"، سٲری کرہن سجدہ خدا ترٲیِتھ حضرت علی علیہ السلام۔ "ومات الشافعی ولیس یدری"، شافعی امام تہِ گُزریو، "ولیس یدری"، مگر خبر چھس نہٕ، "علی ربہ ام ربہ اللہ"، خدا چھُما خدا، رب چھُما خدا، کِنہٕ حضرت علی چھُم خدا۔ بیٚیہِ چھُ کران تعریٖف حضرت امام شافعی رحمۃ اللہ علیہ، اہلِ بیت طاہرینس سلام کران، اے اہلِ بیتو، اللہ تعالیٰ سُنٛد سلام ٲسِن تۄہہِ پٮ۪ٹھ، تُہُنٛد محبت کوٚر فرض پروردگارِ عالمن قرآنِ مجیدس منٛز، "انما یرید اللہ لیذہب عنکم الرجس اہل البیت"، بیٚیہِ "قل لا اسألکم علیہ اجرا الا المودۃ فی القربی"۔ امی اتھ کُن نظر کٔرِتھ، یوٚتام نہٕ تُہُنٛد محبت آسہِ، تیٖتِس کالس چھِ جنتٕچ مُشک وٕچھِنۍ تہِ حرام۔ تۄہہِ کۭژاہ مرثی چھُو آز تام لیٚچھمٕژ؟ مےٚ چھِ وُنیُک تام لیٚچھمَژٕ 50 مرثیہِ۔ یِمن منٛز وُنیُک تانٮ۪تھ 28 مرثی چھِ بازرَس منٛز رٲیِج، تِم چھِ پَران۔ وۄنۍ چھُ یہِ کِتھ پٲٹھۍ چھِ گژھان؟ ییٚلہِ مرثی کِتھ پٲٹھۍ گژھان چھِ، اَتھ آسہِ اَکھ آہنٛگ، اَتھ چھِ پرٛانیو بُزرگو تھوٚومُت اَسہِ اَکھ آہنٛگ، اَتھ چھُ آسان برخاست، دُمبال، کرٛیکھ، گَتھ، پٔتِم گَتھ تہٕ نِشست۔ یہِ چھُ آسان پَکُن، یہِ چھُ اَمے حِسابہٕ پَکُن آسان۔ أسۍ چھِنہٕ تیٖتِس کالَس مرثی وَنان، یوٚتام نہٕ تَمہِ گۄڈٕنیتھٕے ترنم، آہنٛگ تہٕ ریشوٗ، یوٚتام نہٕ یہِ أسۍ کَرو سُہ تیار، تیٖتِس کالَس چھُنہٕ یِوان مرثی وَننہٕ۔ یوٚتام نہٕ برخاستُک أسۍ تُلہٕ ترٛاو گۄڈٕنیتھٕے میٖژ اَکھ میٖزان بَناوان، تَمے میٖزان مُطابِق چھُ پَتہٕ برٛونٛہہ کُن پَکان۔ ییٚمہِ ساتہٕ تُہۍ یہِ مرثی لیکھان چھِو، تَمہِ پَتہٕ کِتھ کٔنۍ چھِو تُہۍ وزن دِوان أمِس ذٲکرَس؟ أمِس چھُ، یہِ چھُ آسان اَسہِ تُجمٕژٕے مرثی اَمے طریٖقہٕ، تَتھ چھُ اَسہِ آسان آہنٛگٕے تیُتھُے تھوٚومُت، تَتھ چھُ میٖزانٕے سُے آسان، تَتھ چھُ برخاستَس آسان اَسہِ باضٲبطہٕ ترٛکٕر لٲجمٕژ، گۄڈٕنیُک برخاست، مٔنٛزِم برخاست، دوٚیِم برخاست، دردُک برخاست، نعتُک برخاست، یہِ گژھِ اَکے وزنُک تہٕ اَکے آہنٛگُک آسُن۔ تَمے حِساب چھِ أسۍ پَتہٕ کَران ذٲکرَس تعلیٖم۔ پَتہٕ چھُ ذٲکِر تٔمِس آسان، اگر سُہ تَمہِ قٕسمُک دانا آسہِ، تٔمِس زیٖرَک آسہِ، سُہ چھُ تیٚلہِ پانَے رَٹان۔ اگر نہٕ، تیٚلہِ چھُ تٔمِس آسان بیٚیہِ تہِ اَکھ زٕ کَسہٕ کوٚش سۭتۍ، تِم چھِ رَٹان تہٕ پَتہٕ چھِ آسان تٔمِس، پَتہٕ چھُ پَران سُہ بازرَس منٛز۔ وٕنکہِ کِس وقتَس منٛز مرثیو سۭتۍ کۭژاہ گٔے حُسینیت عام تہٕ مرثیو سۭتۍ کِتھ کٔنۍ میلیو حُسینیتَس اَکھ باگ؟ بہٕ کَرٕ عرض، اگر ییٚتہِ زَن پٔتمیو 600 ؤریو پٮ۪ٹھٕ یۄس ییٚتہِ عزادٲری روٗز، تَمے سۭتۍ روٗز حُسینیت زِندٕ، تَمے سۭتۍ روٗد مذہبِ اہلِ بیت زِندٕ۔ اگر نہٕ ییٚتہِ عزادٲری آسہِ ہے، نامُمکِن اوس یہِ زِ حُسینیت آسہِ ہے یا مذہبِ اہلِ بیت آسہِ ہے یوٗت برٛونٛہہ پوٚکمُت۔ یہِ چھُ حُسینیتُکُے اکھ دیُت سٲنِس سماجس، سٲنِس قومس، سٲنِس مذہبس، سٲنِس ملتس تہٕ حُسینیت کے برکت، عزادٲری ہٕنٛدے برکت روٗد ییٚتہِ مذہبِ اہلِ بیت تہِ زِندٕ۔ تۄہہِ چھُو باسان وٕنکیٚس چھےٚ مرثین آیہِ کینٛہہ کٔمی یا وٕنکیٚس یِم نوجوان چھِ یِم چھِ اَتھ نِش دوٗران یا وٕنکیٚس تہِ چھُ تیوٗتاہ برقرار محبت یِمن مرثین کُن؟ اکھ چیٖز چھُ وٕنکیٚنس سانہِ خٲطرٕ بوٚڑ مُبارک یہِ زِ برونٛہہ ٲسۍ 10 گامہِ اکھ ذٲکِر آسان، 10 گامہِ اوس اُستاد آسان۔ یُس یہِ نوٚو نسل آو، اتھ نٔیِس نسلس منٛز ترٛوو مولا علیہ السلام سُنٛد محبت پروردگارن تِتھ پٲٹھۍ۔ وٕنکیٚس چھُس بہٕ وٕچھان، اسہِ چھِنہٕ دِوان نِندٕر تہِ کرنہٕ۔ بہٕ چھُس ہٮ۪وان پتھ کُن روزُن، کانٛہہ چھُ یِوان، مےٚ وَن تہٕ فلٲنۍ برخاست، مےٚ وَن تہٕ فلٲنۍ چیٖز، اسہِ حظ گٔژھ فلٲنۍ مرثی۔ یعنی یوٗتاہ چھُ أمِس حُسینیتس سۭتۍ وٕنکیٚس لگاو، کیازِ امام حسین علیہ السلام سُنٛد خوٗنُک مِل چھُ مومِن سٕنٛدِس خوٗن کِس مِلِس سۭتۍ۔ ییٖتِس کالس نہٕ مومِن حُسینیت وَنہِ، توٚتام چھُ مومِن وَنُن تٔمِس نامُمکِن۔